نوحہ چھُ یِوان کرنہٕ، بٕتھِ بٕتھِ چھِ یِوان دِنہٕ، پننِس پانس چھِ پٲزار یِوان دِنہٕ، پلو چھِ یِوان ژٹنہٕ۔ کیٛاہ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم؟ یُس یہِ نوحہ کرن وول، چاہے خاتوٗن آسیا، چاہے نوحہ کرن وول مرد آسیا، قیامت کہِ دۄہ تھایہِ أمِس اللہ تعالیٰ تیُتھ لباس لٲگِتھ، ییٚمہِ سۭتۍ أمِس انتہٲئی زیادٕ خٲرِش وۄتھِ، کشُن یی، اور امہِ پتہٕ دی اللہ تعالیٰ شسترُن نم أمِس، امہِ پتہٕ آسہِ یہِ پنُن ماز زلان پننہِ جسمہٕ پٮ۪ٹھ۔ یہِ آسہِ أمِس قیامت کہِ دۄہ تہِ سزا۔ یُس یہِ نوحہ کرن کُنہِ تہِ مسلس منٛز، چاہے أمِس کانٛہہ قریبی رشتہٕ دار ٲسۍتن گُزریومُت، چھُ پتہٕ نوحہ کران۔ اور نوحہ نِش اَسہِ یہِ چھُ بیان کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمو، یہِ ہسا چھِ جٲہلی خصلت۔ جٲہلی زمانٕکۍ یِم لوٗکھ ٲسۍ، تِم ٲسۍ نوحہ خوان، تِم ٲسۍ یہِ نوحہ خوٲنی کران۔ اور یتھ منٛز تہِ اگر أسۍ وٕچھو، یتھ اُمتس منٛز کر چھُ یہِ پتہٕ جٲری گوٚمُت؟ سُہ چھُ واریاہ لیٹ پتہٕ گوٚمُت یہِ معاملہٕ۔ پیغمبر صٲبنِس زمانس منٛز اوس نہٕ کانٛہہ نوحہ کران۔ یہاں تک کہ اگر کربلا تہِ أسۍ وٕچھان چھِ، کربلا ییٚمہِ ساتہٕ گوٚمُت چھُ، امہِ پتہٕ تہِ چھِنہٕ یہِ نوحہ خوٲنی، تمہِ پتہٕ تہِ چھُ واریاہ لیٹ امیُک اَسہِ ثبوٗت میلان کہِ امہِ پتہٕ ہسا آو یہِ جٲری کرنہٕ۔ کرنہٕ چھِ یِوان۔ لہذا یِمن یہِ چھِ بڑٕ خطرناک کٲم۔ چلے، ییٚتہِ چھُ وۄنۍ اکھ مقولہ مشہوٗر، سُہ گوٚو، یُس یِم کران چھِ، تِم چھِ اَسہِ پَیی تِم کٕم چھِ۔ پتہٕ چھِ بڑٕ شوقہٕ سان یِم سُنی حضرات آسان چھِ، تِم چھِ تَتھ تماشہٕ وٕچھنہِ گژھان، یُس نہٕ جٲیز چھُ کینٛہہ۔ أکِس جایہِ آسہِ اللہ تعالیٰ سٕنٛز نافرمٲنی کرنہٕ یِوان، مومنہٕ سُنٛد تقاضہٕ چھُنہٕ یہِ کِہیٖنۍ کہِ یہِ کیٛاہ آسہِ تَتھ جایہِ موجوٗد اور اَمہِ پتہٕ آسہِ وٕچھان اور پتہٕ آسہِ تَتھ ویٖڈیو تہِ تُلان، پتہٕ آسہِ یہِ گرٕ ہاوان، یِتھ پٲٹھۍ ہسا اوس آز۔ یہِ چھُنہٕ جٲیزٕے۔ حتیٰ کہِ بعض جُہال، تِم چھِ یہِ وَنان کہِ یہِ ہسا اوس اصلی اَسہِ کَرُن۔ اَسہِ کیٛاہ گٔیے تَتھ لایق؟ سون اسلام چھُ بالکل اَسہِ منع کران۔